ییٚلہِ یہِ دعوت دِژ نبی رحمت صلی اللہ علیہ وسلم ہن، واپس کیٛاہ ووٚنُکھ؟ أسۍ حض آیہِ 300 ؤری، 400 ؤری ہٮ۪تھ یی کران۔ ژٕ چھُکھ از دپان یِمن نِش چھنہٕ دٔچھ گنڈٕنۍ کینٛہہ، ژٕ چھُکھ از دپان یِمن نِش چھُنہٕ نذر و نیاز چڑاوُن کینٛہہ۔ أسۍ چھِ واپس ونان یہِ توحیدٕچ دعوت دِنہٕ وٲلِس، وَيَقُولُونَ أَئِنَّا لَتَارِكُو آلِهَتِنَا لِشَاعِرٍ مَجْنُونَ۔ ووٚتھمُت چھا یہِ ہیرٕ؟ أسۍ کرو أکِس شٲعرٕ سٕنٛدِس، شٲعر تہِ گٔیاو وۄنۍ کتھٕے، شٲعرٕے یوت ووٚنُکھ نہٕ کینٛہہ، سۭتۍ ووٚنُکھ مجنوٗن۔ کٲشُر ترجمہٕ اگر اتھ کرو، یہِ چھا ووٚتھمُت أکِس شٲعرٕ سٕنٛدِس تہٕ أکِس پاگلہٕ سٕنٛدِس وننس پٮ۪ٹھ ترٛاوہوکھ أسۍ 360؟ نعوذ باللہ من غضب اللہ۔ یہِ کٔمِس ووٚنُکھ؟ جناب نبی برحق صلی اللہ علیہ وسلمس۔ وۄنۍ اگر ژےٚ ونن، وۄنۍ اگر مےٚ ونن، وۄنۍ اگر بیٚیہِ کٲنٛسہِ ونن توحیدٕچ دعوت دِنہٕ وٲلِس، أمۍ تُل فتنہٕ، یہِ چھُ فلٲنۍ چیٖز تہٕ فستٲنۍ چیٖز ونان، ژٕ گژھکھ نہٕ بامبرُن کینٛہہ، البتہٕ گژھکھ ژٕ پننِس مشنس پٮ۪ٹھ روزُن مستحکم تہٕ مضبوٗط۔ ژےٚ گژھی استقامت تہٕ مےٚ گژھِ استقامت کرُن عطا ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚبرو، تتہِ ہا گژھِ رب العالمین سٕنٛدِ طرفہٕ ناد، ؤنِو از کُس چھُ حقیٖقی بادشاہ؟ وُنیُک تام ٲسوٕ تُہۍ ہُمۍ سٕنٛز تہِ پژھ، ییٚمۍ سٕنٛز تہِ پژھ، ییٚمۍ سٕنٛز تہِ پژھ، فلٲنۍ مۄکلایم، فستٲنۍ مۄکلایم، فستٲنۍ مۄکلایم۔ گوٚبُر میون، یہِ ونن والہِ شیخ عبدالقادر جیلانی، ژٕے برابر توٚتتھ تام لڑٲے، یوٚتتھ تامتھ نہٕ أکِس أکِس کرنایہِ پننِس مُریٖدس آزاد۔ ولہٕ بوز، سورہ مومنس اندر چھُ رب کائنات ونان، ییٚلہِ یہِ آواز دِنہٕ یی، تفسیر نگارو لیوٚکھُس تفسیر، سٲری جُکاین پنٕنۍ کلہٕ بۄن کُن، اولین و آخرینن آسہِ یوٗت خوف، آدم علیہ السلامس پٮ۪ٹھ برابر قیامتس تام یِنہٕ والٮ۪ن آسہِ یوٗت خوف، پرٛٮ۪تھ کانٛہہ جُکایہِ پنُن کلہٕ بۄن کُن، دپہِ، مے گوٚژھ نہٕ حُکم یُن کرنہٕ، ارفع رأسک، پنُن کلہٕ تُل تھوٚد، پنُن کلہٕ تُل، سٲنِس سوالس دِ جواب۔ یہِ کلہٕ جُکاون وٲلۍ آسن نہٕ عام بندے یوت کینٛہہ، یِم آسن خاص بندٕ تہِ، یِمن خوف آسہِ، اسے گوٚژھ نہٕ اتھ سوالس جواب منٛگُن ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ نہٕ کٕہٕنۍ ہیٚکہِ جواب دِتھ، پتہٕ دی رب العالمین سُنٛد مُنٲدی یا رۄب پانہٕ جواب، للہ الواحد القہار۔ از چھُ حقیقی بادشاہ، ییٚمۍ سُنٛد تۄہہِ وُنیُک تام بوٗزمُت چھُو صرف، سُہ چھُ ارحم الراحمین، سُہ چھُ غفور الرحیم۔ از چھُ رۄب تۄہہِ پنُن عظیٖم صفت بوزناوان، سُہ چھُ یکتا، بیٚیہِ چھُ سٮ۪ٹھاہ زیادٕ قہار۔ تتہِ پھورِ نہٕ انبیاء کرامن کتھ، یوم یقوم الناس لرب العالمین، ییٚمہِ دۄہ اللہ تعالیٰ سٕنٛدِ دربار لُکھ یِن کھڑا کرنہٕ، لا یتکلمون الا من اذن له الرحمن، کسی کو بات کرنے کی جرأت نہیں ہوگی، کوئی بات نہیں کر سکتا ہے۔ جس کو یہ کہا جائے گا آپ بات کرو، سُہ کرِ کتھ، مگر سُہ تہِ ونہِ تی یہِ یژھُن آسہِ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، رب فرماوان، لیس بامانیکم، یُتھ نہٕ ژےٚ خیال آسی جنتُک فٲصلہٕ گژھِ چٲنِس چاہتس پٮ۪ٹھ، کٲنٛسہِ بُزرگہٕ سٕنٛدِس چاہتس پٮ۪ٹھ، کٲنٛسہِ ولی سٕنٛدِس چاہتس پٮ۪ٹھ۔ کتھ بوٗزِو بڑٕ غورٕ سان۔ رب دپان، فٲصلہٕ گژھِ نہٕ نہ کٲنٛسہِ ولی سٕنٛدِس چاہتس پٮ۪ٹھ، نہ بُزرگہٕ سٕنٛدِس چاہتس پٮ۪ٹھ، نہ گژھِ کٲنٛسہِ پیغمبر سٕنٛدِس چاہتس پٮ۪ٹھ۔ فٲصلہٕ کرِ پننِس چاہتس پٮ۪ٹھ ذاتِ پاکِ حضرت اللہ۔ ولا امانی اہل الکتاب، فٲصلہٕ گژھِ نہٕ اہل کتابن ہٕنٛدِس آرزوہس پٮ۪ٹھ۔ من یعمل سوءا، ییٚمۍ تہِ غلط آسہِ کوٚرمُت، یجز بہ، تمیُک سزا یی برابر تٔمِس دِنہٕ، کوئی بچانے والا نہیں ہوگا۔ ولا یجد له من دون اللہ ولیا ولا نصیرا۔ وَن حض یِمن غلط کرن والٮ۪ن، دپُکھ، یُتھ نہٕ خیال آسہِ وۄنۍ مےٚ یی کانٛہہ بکار، ولا یجد لہ من دون اللہ ولیا ولا نصیرا۔ غلط کرن وٲلِس آسی نہٕ رۄبس بغٲر کٕہٕنۍ تہِ بکار یِنہٕ وول تہٕ مددگار۔ ؤلِو بہٕ ونہو، جنت کمہِ سۭتۍ دیٖوٕ پروردگار؟ گوٚبرو، فرماوان، ومن یعمل من الصالحات من ذکر او انثی، یُس تہِ تۄہہِ منٛز عملِ صالح کرن وول آسہِ۔ اتھس تہِ چھُ تھوڑا شرح کرنٕچ ضرورت۔ رۄبن ووٚن نہٕ کُنہِ جایہِ تُہۍ کٔرِو عملِ کثیر، رۄبن ووٚن تُہۍ کٔرِو عملِ، تھوڑا کٔرۍزیو غور میٲنۍ گوٚبٕرۍ بُزرگ۔ تۄہہِ چھُ بڑٮ۪ن بڑٮ۪ن نِش بوٗزمُت، اللہ تعالیٰ کٔرِن تِمن سانٮ۪ن اسلافن مغفرت یِمن نِش تۄہہِ بوٗزمُت چھُو، چاہے نوٗر صٲب اوس، نوٗری صٲب اوس، عبدالرشید طاہری اوس، چاہے شوکت احمد شاہ اوس، چاہے غلام رسول ملک اوس، برابر ملک صٲبس تام یِم تہِ صدور، یِم تہِ ذمہ دار گُزرے، تِمن سارنٕے کٔرِن قبر پر نور، لحد پر نور، ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ تُہنٛدٮ۪ن احباب و اقاربن سان، تُہنٛدٮ۪ن امواتن سان، میانٮ۪ن امواتن سان۔ آمین یا رب العالمین۔ مگر مےٚ طالب علم سٕنٛز کتھ تہِ تھٲیِو یاد، فرماوان، یُس تۄہہِ منٛز مردو یا زنیو منٛز آسہِ عملِ صالح کرن وول، عملِ صالح کرن وول۔ عملِ صالح گٔے کیٛاہ؟ قرآنن ووٚن نہٕ کُنہِ جایہِ عملِ کثیر، حدیثن ووٚن نہٕ کُنہِ جایہِ عملِ، تتہِ آو وننہٕ عملِ صالح۔ عملِ صالح گٔے زٕ چیٖز۔ ییٚلہِ عمل، اذا کان العمل خالیا عن الریا، ییٚلہِ عمل آسہِ ریاکٲری نِش بعید تہٕ دوٗر، خٲلی، صرف آسہِ عملہِ اندر اکوے غرض، رٲضۍ گژھِ گژھُن ذاتِ پاکِ حضرت اللہ۔ ومقید بالسنہ۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ گۄڈنیُک شرط کیٛاہ؟ اذا کان العمل خالیا عن الریا ومقید بالسنہ۔ گۄڈنیتھ گژھِ آسٕنۍ صرف رۄب سٕنٛدِ رضا خٲطرٕ، دُنیا خۄش گژھِ یا نہ گژھِ۔ واز پرن وول گژھِ نہٕ ییٚمہِ موٗجوٗب واز پرُن، نٮ۪بر کنۍ گژھن دپٕنۍ واز پوٚرنہ کِنہٕ کتھ۔ یہِ گژھِ حق ونن وول آسُن۔ کانٛہہ رٲضۍ گژھِ، کانٛہہ ناراض گژھِ، أمِس گژھِ نہٕ امیُک پرواہ آسُن کینٛہہ۔ أمِس گژھِ صرف غرض آسُن، مےٚ گژھِ رٲضۍ گژھُن ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ دوٚیِم شرط گژھٮ۪س آسُن، ومقید بالسنہ، عمل گژھٮ۪س آسٕنۍ سُنت سۭتۍ باضٲبطہٕ طور مشرف تہٕ منور، مزین۔ شین آیا تو دین آیا، یہ جذبہ اس منہج کو درکار، اس منہج کو برابر 12 مہینے کا جذبہ مطلوب ہے۔ اسہِ ٲسۍتن دانہِ لونُن، اسہِ ٲسۍتن ژوٗنٛٹھۍ والٕنۍ۔ ییٚمہِ ساتہٕ آلو کرِ یہِ منہج، تمہِ ساتہٕ گژھِ نہٕ ژوٗنٛٹھۍ والُن رُکاوٹ بنٕنۍ، تمہِ ساتہٕ گژھِ نہٕ دانہِ لونُن رُکاوٹ بنٕنۍ۔ تُہۍ پٔرِو سیرت۔ زانٛہہ چھا صحابہ صٲبو ووٚنمُت، "اسہِ چھِ کھٔزٕر تیار، از نہ حض نیرو أسۍ تۄہہِ سۭتۍ"؟ کٲنٛسہِ صحابین چھا ووٚنمُت؟ کٲنٛسہِ سانہِ سلفو منٛز کٲنٛسہِ ووٚنمُت؟ یہِ تہِ چھِ تاریخ سلفن ہٕنٛز۔ نیٚچی سُنٛد جنازٕ اوس آسان، یپٲرۍ ٲس جماعتٕچ نشست آسان، تِم ٲسۍ جنازٕ کران مؤخر، مگر جماعت کِس نشستس منٛز ٲسۍ پنٕنۍ شمولیت پیش دِوان۔ نیٚچی سُنٛد جنازٕ اوس یِوان مؤخر۔ ہنگہٕ منگے چھنہٕ یتھ جماعتس وٕنکیٚنس یُتھ بہار۔ اگر مےٚ ہیوٗ کمزور آسہِ ہے، شاید ہیٚکہِ ہے نہٕ وٕنکیٚنس یُتھ بہار ٲسِتھ کینٛہہ۔ تتہِ چھُ اوسمُت یُتھ بہار۔ مولانا سبزار شاہ، سٲری پٔرِو رحمت اللہ۔ سُہ اوس تُلان سٹیجی ہیوٗ، یتھ منٛز بنگڑِ آسہٕ آسان، یتھ منٛز دوٗر ٲسۍ آسان۔ پتہٕ اوس گژھان گرٕ پتہٕ گرٕ، پتہٕ اوس دپان، "بنگڑیا چھو ہے، دوٗر ہا چھو ہے۔" یِم ماجہِ کورِ آسہٕ نیران نٮ۪بر، یِم آسَس دپان، "ولہٕ حض ہے، کوٚڑ دِ اَسہِ، دوٗر دِ اَسہِ، بنگڑ دِ اَسہِ۔" مولانا سبزار شاہ رحمت اللہ علیہ اوسُکھ دپان، "ول بنگڑ ہٮ۪مو پتہٕ، دوٗر ہٮ۪مو پتہٕ، گۄڈٕ ون تہٕ کوٗرِ کلمہٕ چھُیا یاد؟ تٔمۍ چھُ واتنومُت کلمہ حق تہٕ کلمہ اسلام تہٕ کلمہ طیب۔ یِم ترٛٮ۪شوَے ناو چھِ أکسٕے کلمس۔ کلمہ حق، کلمہ اسلام، کلمہ طیب۔ یہِ کلمہٕ چھُ تٔمۍ بٔنٛگرِ کٕنان کٕنان واتنومُت گرٕ پتہٕ گرٕ۔